اندر فرمو، کم من صائم لیس لہ من صیامہ الا ظمأ۔ واریاہ تِم روزدار، واریاہ روزدار، لیس لہ من صیامہ، یِمن نہٕ کِہیٖنۍ واتان ماہِ رمضان منٛز۔ یہِ چھُ واضح کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ واریاہ تِم روزدار یِمن نہٕ کِہیٖنۍ تہِ واتان روزدٔری اندر الا ظمأ، صرف چھکھ تریش ژلان، بۄچھِ چھکھ ژلان، تریش چھکھ ژلان۔ یِتھ کٔنۍ أسۍ کالچن چھِ پران، ذهب الظمأ وابتلت العروق وثبت الأجر إن شاء الله۔ ربا، تریش یہِ ژٔج، یۄس یہِ بۄچھِ ٲس یہِ ژٔج، رگہٕ گٔے تر، یِم خۄشک آسہٕ رگہٕ گٔمژٕ یِم گٔے تر، اور اسہِ چھُ اُمید ژٕ بخشکھ اسہِ اجر عظیم انشاءاللہ۔ یہِ دعا چھِ أسۍ پران۔ ییٚتہِ تہِ چھُ آمُت الا ظمأ، تِمن ژلہِ صرف بۄچھِ، کِہیٖنۍ واتٮ۪کھ نہٕ وۄنۍ امہِ صیام منٛز۔